اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Today our topic is how heavy, how light for class fourth. ٹاٹھیو بچو، اسہِ چھُ آز امیُک ژوٗرِم کوسچن کرُن۔ ژوٗرِم کوسچن چھُ یِتھ کٔنۍ، the cost of 1 kg of ghee is rupees 120. What is the cost of 500 gram of ghee? دپان 1 کِلوٗ گی ہسا چھِ 120 رۄپیَن۔ ؤنِو سا تیٚلہِ کوتاہ چھِ 500 گرام آف گی، تِم کۭتِس چھِ اَسہِ؟ أسۍ لیکھو تیٚلہِ یِتھ کٔنۍ ٹاٹھیو بچو، گۄڈٕنیتھٕے چھِ اَسہِ 1 kg، 1 کِلوٗگرام گی چھُ گوٚو برابر 1000 گرامَس۔ 1 کِلوٗگرام چھُ برابر 1000 گرامَس۔ تیٚلہِ لیکھو أسۍ the cost of یہِ 1 kg، 1 kg کرو أسۍ کنوٲٹ کتھ منٛز؟ ساسس منٛز۔ 1000 گرام آف گی کتھ برابر چھِ اَسہِ، کۭتِس چھِ تِم بنان اَسہِ؟ تِم چھِ 120 رُپیٖز، 120 رُپیٖز۔ تیٚلہِ لیکھو أسۍ therefore the cost of 500 gram of ghee کۭتِس چھِ تیٚلہِ اَسہِ برابر؟ ییٚلہِ یہِ ساسُک نٮ۪صٕف گوٚو 500، تیٚلہِ گژھن پونٛسَن تہِ نٮ۪صٕف۔ تیٚلہِ لیکھو أسۍ 120 ڈِوایِڈ باے 2۔ سُہ کَتھ برابر گوٚو؟ ٹاٹھیو گوٚبرو، تُہۍ تھٲیِو خیال، 120 ڈِوایِڈ باے 2۔ 2 وَنٕز آر گوٚو 2، سُہ گوٚو واریاہ کَم۔ 2 تھرٛیٖز آر گوٚو 6، سۭتۍ گوٚو وۄنۍ، 2 فایِوٕز آر گوٚو 10، سۭتۍ گوٚوس کَم۔ 2 سِکسٕز آر کیٛاہ گوٚو؟ 12۔ 2 سِکسٕز آر 12۔ یہِ وَسہِ بۄن۔ 2 زیٖروز آر کیٛاہ گوٚو؟ زیٖروے۔ تہٕ تیٚلہِ درٛاو اَسہِ یہِ کَتھ برابر؟ یہِ درٛاو اَسہِ تیٚلہِ چھِ 60س برابر۔ تیٚلہِ چھِ 500 گرام چھِ برابر کۭتِس بَنہِ اَسہِ؟ تِم بَنَن اَسہِ 60 رۄپیَن۔ اگر 1000 گرام چھِ اَسہِ بَنان